بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ٹاٹھو بچو، السلام علیکم. گبرو، بہ چھس تہنز میڈم، ناو چھم پاکیزہ گیلانی، ٹیچر یو پی ایس کرال پورہ، زون ماور، کلسٹر کنیل، ڈسٹرک کپوارہ. ڈیٹ چھ آز گبرو 3/7/2020 سٔتِم رٮ۪تھ 3 جُلائی، یعنی سٔتِم رٮ۪تھ جُلائی چھِ آز چلان. کلاس چھِ سٮ۪ونتھٕ، سبجکٹ چھُ کٲشِر کشمیری، ٹاپِک چھُ مشق، پیج نمبر چھُ 79. جواب لیکھِو گوٚبرو. أسۍ چھِ راتھ پٮ۪ٹھ لیکھان سوالَن جواب. راتھ لیکھِ اَسہِ 2 سوال، آز لیکھو ترٛیِم سوال. ترٛیِم سوال چھُ گوٚبرو، لۄکچار پٮ۪ٹھَے کٕم کٕم رٕژ کامہِ اوس بابا جِتوٗ کَران؟ ترٛیٚمِس سوالَس جواب، بابا جِتوٗ اوس لۄکچار پٮ۪ٹھَے رٕژ رٕژ کامہِ کَران. أکِس بیٚیِس اَتھٕ روٚٹ کَرُن، حلال رِزِق کماوُن، ظُلمَس تہٕ ظٲلمَس خِلاف گٔژھِتھ پنٛنِس زُوَس گِنٛدُن، اِنصاف کَرُن، بۄچھِ تہٕ پھاکہٕ لَد کھیٛاوُن چاوُن تہٕ دۄیہِ سٕنٛز عبادت کَرٕنۍ اوس سُہ زِندگی ہُنٛد مقصد زانان. گوٚبرو، یہِ چھِ ترٛیٚمِس سوالَس جواب. پَتہٕ چھِ سوال نمبر 4، بابا جِتوٗ کیٛازِ ژوٚل پَنُن گام ترٛٲوِتھ؟ دَپان بابا جِتوٗ کیٛازِ ژوٚل پَنُن گام ترٛٲوِتھ. سوال نمبر 4 چھُ جواب، جیجو ٲس بابا جِتوٗہَس ماس، أمِس ٲسۍ 7 نِچی، تِمو وُچھ لُکھ چھِ بابا جِتوٗہَس عزت کَران، أنٛدری لٔگۍ حسدٕکۍ نار دَزنہِ تہٕ لٔگِس ہیٖتَن زاگنہِ، رنٛگہٕ رنٛگ دیُتہَس اِزا، چھیکرَس گوٚو سُہ پَنُن گام ترٛٲوِتھ ژَلنَس پٮ۪ٹھ مجبوٗر. گوٚو گوٚبرو سوال نمبر 4. پَتہٕ چھِ سوال نمبر 5، بابا جِتوٗہَن کِتھ کٔنۍ وۄپدو بے بوٗد زٔمیٖنَس گوٚتُل فصٕل؟ بابا جِتوٗہَن کِتھ پٲٹھۍ وۄپدو اَتھ بے بوٗد زٔمیٖنَس فصٕل؟ سوال نمبر 5 اَتھ جواب، بابا جِتوٗہَن کوٚر کُٹھ تہٕ کَلہٕ مٔلۍ ؤتھۍ تھکہٕ رُس کٲم، سُہ اوس بانٛگہِ نیران تہٕ ژانٛگہِ اَژان، ماتا ویشنو دیوی ہُنٛد آشیٖرواد پنٛنہِ محنتہٕ تہٕ یارَن ہٕنٛدۍ اَتھٕ رُٹ سۭتۍ کوٚرُن سُہ زٔمیٖن فصٕل وۄپداونَس لایق. یہِ چھِ گوٚبرو سوال نمبر 5. راتھ لیکھِ اَسہِ 2 سوال، آز لیکھِ بیٚیہِ 3 سوال. تہٕ گوٚبرو، یِم سوال تُلۍزیو صاف صاف پنٛنہِ کاپی پٮ۪ٹھ، مَزلہِ لیڈٕ سۭتۍ ٲسۍزیو سوال لیکھان، کرٛیٖن لیڈٕ سۭتۍ ٲسۍزیو جواب لیکھان، تہٕ بیٚیہِ ٲسۍزیو یِم سۭتۍ سۭتۍ یاد کَران. یہِ اوس چھُ سبق سون، کُس بابا جِتوٗ، سُہ مۄکلو اَسہِ سبق پٔرِتھ، راتہٕ پٮ۪ٹھٕے تہِ اَسہِ تَتھ سوال لیکھٕنۍ. تہٕ یِم سوال گژھن پنٛنہِ کاپی پٮ۪ٹھ صاف صاف لیکھٕنۍ، بیٚیہِ گژھن سۭتۍ سۭتۍ یاد کَرٕنۍ. بِہِو خۄدایَس حوالہٕ.